یتھ دیوہ خانس 12 دروازو، شاہ سلطان ییٚتہِ گاہ تراوان، سُے گاش سر کر ہا ایازو، آکھو شہرٕکۍ شیرازو۔ ژٕے چھُکھ یزمن تہٕ چونُے مہرازو، ژاکھو لٲلہِ ہٕنٛدۍ دروازو۔ لٲل چھے پوٗرِتھ سۄرمہٕ تہٕ سازو، آکھو شہرے شیرازو۔ ناظرین کرام، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تُہُنٛد سٮ۪ٹھاہ خۄش آمدیٖد یَتھ سٲنِس پروگرامَس اَندَر، ییٚمہِ پروگرامُک ناو چھُ دِلشاد۔ سون دُعا چھُ یی، تُہُنٛد دِل گژھِ شاد روزُن، أسۍ سٲری گژھو آباد روزٕنۍ۔ ناظرین، آز چھِ أسۍ ڈسٹرکٹ اننت ناگ پٮ۪ٹھ تقریباً 22 کلوٗمیٹر دوٗر بیٚیِس أکِس خوٗبصوٗرت علاقس اندر، ییٚمہِ علاقُک ناو چھُ ژٔنٛدری گام۔ شاہ کۄلہِ ہٕنٛدِس بٔٹھِس پٮ۪ٹھ واریاہ زیادٕ خوٗبصوٗرت علاقہٕ، بیٚیِس أکِس مہمانس سۭتۍ مُلاقات کِس سلسلس منٛز آمٕتۍ۔ یِہُنٛد ناو چھُ پنڈت بنسی لال رینا جی۔ آز یِمنٕے سۭتۍ یِہنٛدِ زندگی مُتعلق، یِہنٛدِس فنس مُتعلق یِمن سۭتۍ کتھ باتھ کرنہٕ خٲطرٕ آمٕتۍ۔ اَسہِ چھِ اُمید یہِ سٲنۍ ادنا کوٗشِش یِیِو تۄہہِ واریاہ زیادٕ پسنٛد۔